پٲٹھۍ چھُکھ نیران؟ اَتھ حظ چھُ راتھ گوٚمُت، ژٕ کِتھ پٲٹھۍ؟ اَتھ ہا پَتھ، اَتھ ہا پَتھ، راتھ۔ کیٛاہ نعمان نوشہیرن ٲسا پزی ژوٗر کٔرمٕژ؟ یہِ کیٛازِ آو راتھ کِس رٲژ ہٕنٛز 2 بجے رٹنہٕ؟ أمِس پٮ۪ٹھ کوٚرُکھ پتہٕ حملہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یہِ ویڈیو کلپ ٲسِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھان۔ یہِ ویڈیو کلپ چھِ راتہٕ پٮ۪ٹھ وائرل چلان۔ تُہۍ ٲسِو زانٲنی نعمان نوشہری، ییٚمۍ سُنٛد ویڈیو پٔتمہِ لٹہِ گٔیے وائرل۔ تٔمۍ ترٛایہِ أکِس نفرس ٹاپ۔ تَنہٕ پٮ۪ٹھ چھُ آمُت سُہ ٹارگیٹ بناونہٕ۔ یعنی دوستو، تٔمۍ سٕنٛز اکھ ویڈیو کلپ گٔے راتھ سوشل میڈیاہس پٮ۪ٹھ وائرل۔ یعنی دوستو، اتھ منٛز چھِ یِوان وننہٕ کہِ یہِ روٚٹُکھ ژوٗر کران کران، یہِ اوس راتھ کِس آمُت مسجد پٮ۪ٹھ۔ وۄنۍ ترٛاوو أسۍ یہِ مذاق وذاق اتی، یہِ گوٚو یِہُنٛد ونُن۔ کانٛہہ وَنہِ کینٛہہ تہِ، اَسہِ ما چھِ تَتھ پٮ۪ٹھ بھروسہٕ کرُن۔ نہ چھِ مےٚ نعمان نوشہریَس سۭتۍ کانٛہہ تعلق، نہ چھِ مےٚ یِمن نفرن سۭتۍ تعلق۔ یہِ ویڈیو کلپ ٲسِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھٲنی۔ اصلی کیٛاہ مسلہٕ چھُ، یہِ آو رٲژ ہٕنٛز 2 بجے کڑنہٕ۔ اتھ اوسُکھ یِمو پٮ۪ٹھ لیوٗکھمُت ٹائٹلس منٛز، یہِ اوس راتھ کِس آمُت مسجد پٮ۪ٹھ، کیٛاہ تام ٲس یِمن پالسی چلان، اَتہِ زن گٔے یہِ ژوٗر وغیرہ۔ یتھ ویڈیوس منٛز کرٕ بہٕ دوستو صاف ایکسپلین ٲخِر مسلہٕ کیٛاہ چھُ، چوٗنٛکہِ دوستو تۄہہِ آسیو پتہ پٔتمہِ لٹہِ گٔے یِمن پانہٕ ؤنۍ کیٛاہ تام لڑٲے۔ یِمن چھِ دوستو پانہٕ ؤنۍ کیٛاہ تام تقاضہٕ، اتھ متعلق گٔے یِمن پٔتمہِ لٹہِ لڑٲے، تَنہٕ پٮ۪ٹھ چھِ یِمن پانہٕ ؤنۍ کنٹروورسی چلان أکِس بیٚکِس سۭتۍ۔ دوستو، اصلی مسلہٕ چھُ یہِ کہِ پٔتمہِ لٹہِ گٔے یِمن پانہٕ ؤنۍ کیٛاہ تام لڑٲے، پتہٕ ٲسۍ یِم نعمان نوشہریَس یِم ٹارگیٹ کران۔ تُہۍ ٲسِو سونٛچان یہِ چھُ نعمان نوشہریَس تعریٖف کران، بہٕ چھُس نہٕ تٔمِس تعریٖف کران کِہیٖنۍ، نہ زانان بہٕ، نہ چھِ مےٚ تٔمِس سۭتۍ کانٛہہ وابستہٕ۔ ایکچُولی دوستو، اتہِ چھِ اکھ دیٖنی مجلس ٲسمٕژ چلان، اتہِ چھُ اوسمُت نعمان نوشہری، بیٚیہِ چھِ ٲسمٕتۍ تٔمۍ سٕنٛدۍ کینٛہہ سٲتھی، اتہِ چھِ ٲسمٕژ چلان دیٖنی مجلس اتھ مسجد منٛز۔ یِمن سۭتۍ یِمن لڑٲے ٲس پٔتمہِ لٹہِ گٔمٕژ، تِم چھِ آمٕتۍ راتھ کِس، کٔڑمٕتۍ چھِکھ یِم مسجد منٛز نٮ۪بر کہِ تُہۍ بنٲیِو بیٚیہِ کُنہِ جایہِ مرکز، کوٚرمُت چھُکھ اکہِ حساب یِمن پٮ۪ٹھ حملہٕ، ہیوٚتمُت چھُکھ یِمن لایُن تہِ۔ دوستو، تُہۍ ہیٚکِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ وٕچھِتھ، یُس شو چھُ گژھان، یہِ چھُکھ تِمو پانہٕ ؤنۍ پتہٕ ترٛوومُت سوشل میڈیاہس پٮ۪ٹھ کہِ نعمان نوشہری آو راتھ کِژ۔ یِمو آسہِ اکھ سوٗنٛچمُت، أسۍ بناوو أمِس ویڈیو، پتہٕ لیکھو تتھ، یہِ اوس رٲژ ہٕنٛز 2 بجے مسجد منٛز آمُت، یہِ اوس اتھ ژوٗر کرنہِ آمُت، یہِ کیٛاہ کرنہِ اوس آمُت، یہِ گژھِ ییٚتی وائرل تہٕ أمِس خلاف گژھن لُکھ کھڑا۔ مگر دوستو، یہِ چھِ بالکل غلط قدم تُلان آمُت، یعنی أکِس مُفتیَس انسلٹ کرٕنۍ، پتہٕ تٔمِس دگہٕ دیُن، راتھ کِس 8-10 نفر یِن تٔمِس پٮ۪ٹھ حملہٕ کرٕنۍ، یہِ چھِ بڑٕ ذلیل حرکت۔ تُہۍ ٲسِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ وٕچھان، یہِ چھِ مےٚ دوستو میوٗٹ تھٲومٕژ کٔرِتھ۔ اتھ لگاو بہٕ گۄڈٕ ساوُنٛڈ، تُہۍ بوٗزِو تھوڑا بہت یہِ۔ ژٕ وٕچھ سا ٹایم کیٛاہ چھُ وٕنکیٚس۔ یہِ کِتھ پٲٹھۍ، کَتھ کِتھ پٲٹھۍ کَرَکھ؟ اَتھ ہے چھُ، بجے کٔژ، ژٕ وٕچھ ٹایم کیٛاہ چھُ۔ ژٕ وٕچھ ٹایم، ژٕ کِتھ پٲٹھۍ چھُکھ نیران؟ اَتھ ہے چھُ راتھ گوٚمُت، ژٕ کِتھ پٲٹھۍ؟ اَتھ ہا پَتھ، اَتھ ہا پَتھ، راتھ، ہَتھ ہا پَتھ۔ تُہۍ کیٛاہ کران یَپٲرۍ؟ ژٕ کیٛاہ، ژٕ وَن تہٕ مےٚ، یہِ بجے کٔژ؟ ژٕ وَن، ژٕ کِتھ پٲٹھۍ آکھ؟ اہن، ژٕ کِتھ پٲٹھۍ آکھ یور؟ ژٕ وٕچھ بجے کٔژ؟ نہ، یور کیٛاہ، ییٚمہِ ٹایمہٕ کیٛاہ ژٕ کران ییٚتہِ؟ دوستو، سٲنِس دیٖنس خلاف گژھِ نہٕ کٕہٕنۍ، مگر دوستو، یِمن لُکن ہٕنٛدِ وجہ چھِ سٲنِس دیٖنس پٮ۪ٹھ چھِ یِوان مذاق تُلنہٕ، سٲنِس نبی صلی اللہ علیہ وسلمس خلاف چھِ یِوان گُستٲخی کرنہٕ۔ یہِ چھِ سانٮ۪ن کرمن ہُنٛد نتیٖجہٕ۔ ییٚلہِ اَسہِ دوستو پانہٕ ؤنۍ فتنہٕ فساد بنوو، أکِس بیٚکِس خلاف گٔے، شیعہ چھِ سُنیَس خلاف گژھان، سُنی چھِ شیعہس خلاف گژھان، نظام دیٖن چھِ کیٛاہ تام شوراہس خلاف گژھان، شورا نظام دیٖنس خلاف، بریلی وغیرہ۔ اَسہِ چھِ أکِس بیٚکِس خلاف گژھان، یعنی ہم چھِ ونان اَسہِ چھِ ٹھیٖک، نم چھِ ونان اَسہِ چھِ ٹھیٖک۔ یوٚتام دوستو أسۍ اَکہِ کرو، توٚتام چھِ أسۍ دوستو بربٲدی کُن پکان۔ اَسہِ باسہِ اَسہِ چھِ کم تام بلاے، مگر دوستو یہِ چھِنہٕ انسٲنیت کینٛہہ۔ یِم چھِ أکِس بیٚکِس خلاف، اکھ چھُ ونان سُنی چھِ ٹھیٖک، بیٛاکھ چھُ ونان حنفی چھِ ٹھیٖک، بیٛاکھ چھُ ونان نظام دیٖن چھِ ٹھیٖک، بیٛاکھ چھُ ونان شورا چھِ ٹھیٖک۔ مگر دوستو، مےٚ چھِ کانٛہہ ونان ژٕ کَس سۭتۍ چھُکھ، بہٕ چھُس ونان بہٕ چھُس نہٕ کٲنٛسے سۭتۍ، نہ چھُس بہٕ شیعہ، نہ چھُس بہٕ سُنی، نہ چھُس بہٕ بریلوی، نہ چھُس بہٕ نظام دیٖن، نہ شورا۔ بہٕ چھُس اکھ مُسلمان، مےٚ چھِنہٕ کٲنٛسہِ سۭتۍ کانٛہہ تہِ وابستہٕ۔ دوستو، ییٚتہِ چھِ عذاب یِوان تَوَے، کیٛازِکہِ یہِ چھِ سانٮ۪ن کرمن ہُنٛد نتیٖجہٕ۔ اَسہِ بیٖٹھۍ مُفتیَن پتہٕ، اَسہِ بیٖٹھۍ عٲلمَن پتہٕ۔ اچھا، بہٕ چھُس مٲنِتھ یہِ کہِ نعمان نوشہریَن ٲس غلطی کٔرمٕژ۔ اچھا، بہٕ چھُس مٲنِتھ، کٔرمٕژ ٲسٕن نہٕ کینٛہہ تہٕ بہٕ چھُس مٲنِتھ أمۍ ٲس غلطی کٔرمٕژ۔ یہِ اوس راتھ کِژ اور آمُت، مگر یِمن پزِ نہٕ أمِس سۭتۍ اَکہِ کرُن کینٛہہ، پتہٕ ویٖڈیو بناوُن، سوشل میٖڈیاہس پٮ۪ٹھ ترٛاوُن۔ ایکچُولی چھِ یِم أمِس پٔتِم بدلہٕ ہٮ۪وان۔ مےٚ چھُنہٕ نعمان نوشہریَس سۭتۍ کانٛہہ تہِ تعلُق، نہ زانان بہٕ یار سُہ کُس چھُ یار۔ مےٚ چھُ یِتھے پٲٹھۍ سوشل میٖڈیاہس پٮ۪ٹھ وٕچھمُت، نہ چھُ مےٚ یِمن نفرن سۭتۍ کانٛہہ تہِ زِن، نہ زانکھ بہٕ یِم۔ باقٕے دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔